الذي بعث ليتمم مكارم الأخلاق، وإنه لعلى خلق عظيم. وعلى أهل بيته الطيبين الطاهرين المعصومين الذين أذهب الله عنهم الرجس وطهرهم تطهيرا. اللهم صل على محمد. ولعنة الدائمة على أعدائهم أجمعين من الآن إلى قيام يوم الدين. أما بعد، فقد قال الله تعالى في كتابه المبين وهو أصدق القائلين وقوله الحق. بسم الله الرحمن الرحيم. وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا. إما يبلغن عندك الكبر أحدهما أو كلاهما فلا تقل لهما أف. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. اللهم صل على محمد. سانہِ زندگی ہُنٛد اکھ اکھ شاہ چھُ واریاہن لُکن ہٕنٛدِ ایثار تہٕ فداکٲری، زحمتن تہٕ محنتن تہٕ مشقتن ہُنٛد مرہونِ منت۔ اَڑٮ۪ن ہُنٛد چھُ اَسہِ پَے تہٕ اَڑٮ۪ن ہُنٛد چھُ اَسہِ پَے کِہیٖنۍ۔ اوٚڑ چھِ أسۍ وٕچھان چشمو تہٕ واریاہ کینٛہہ چھِنہٕ أسۍ چشمو تہِ ہٮ۪کان وٕچھِتھ کِہیٖنۍ۔ تُہنٛزن تہٕ سانٮ۪ن زندگین پٮ۪ٹھ یِمن اِنسانن ہٕنٛدۍ احسان چھِ، اگر تِم مرگُزارن آسن ژامٕتۍ، اللہ تبارک و تعالیٰ کٔرِن تِمن سارنٕے کروٹ کروٹ جنت نصیب۔ سانہِ زندگی ہٕنٛدِ أکِس أکِس کامیٲبی پٔتۍ کِنۍ چھِ واریاہن اِنسانن ہٕنٛز ایثار تہٕ فداکٲری ہٕنٛز اکھ بجہِ بجہِ داستان تہٕ بجہِ بجہِ کہانی، تہٕ ییٚمیُک نہٕ اَسہِ پَے تہٕ پتہ چھُ آسان کِہیٖنۍ۔ اگر یِم سانہِ زندگی خٲطرٕ ایثار تہٕ فداکٲری کرن وٲلۍ اِنسان، سٲنۍ معلم، سٲنۍ اُستاد، سٲنۍ عزیز، سٲنۍ اقارب، سٲنۍ رشتہٕ دار، اگر تِم ییٚمہِ دُنیا گٔمٕتۍ آسن، اللہ تبارک و تعالیٰ کٔرِن تِمن سارنٕے محمد تہٕ آلِ محمد علیہم السلامن ہٕنٛز شفاعت نصیب۔ سانٮ۪ن زندگین چھِ آسان چھگہٕ لٔجمژٕ سانٮ۪ن مالٮ۪ن ماجٮ۪ن ہٕنٛز زندگی۔ ؤلِو حظ صٲب۔ اَسہِ منٛز ییٚمِس تہِ مول موج ییٚمہِ دُنیا گوٚمُت آسہِ، مٲلِس ماجہِ ہُنٛد سایہِ نِش محروٗم آسن گٔمٕتۍ، بحقیٖر ہٮ۪تھ سۭتۍ والد صٲبُن سایہِ ووٚتھمُت، اللہ تبارک و تعالیٰ کٔرِن تِمن اُمت اسلامیُک بب علی تہٕ نبی علیہم السلامن ہٕنٛز شفاعت نصیب۔ یِم مٲلۍ مٲجۍ لوسان چھِ سانہِ لاسنہٕ باپتھ، اگر تِم مرگُزارن آسن ژامٕتۍ، اللہ تبارک و تعالیٰ کٔرِن تِمن والدینن محمد تہٕ آلِ محمدن ہٕنٛز شفاعت نصیب۔ یِم مٲلۍ مٲجۍ چشمن یِمن گاش چھُ سوران، اَسہِ گاشدار بناوان بناوان، اگر تِم ییٚمہِ دُنیا گٔمٕتۍ آسن، نوٗرِ قرآن تہٕ نوٗرِ اہلِ بیت سۭتۍ کٔرِن تِمن سارنٕے ہٕنٛز قبر نوٗرٲنی۔ یِمن مالٮ۪ن ماجٮ۪ن کمر خم چھُ گژھان اَسہِ پننٮ۪ن قدمن پٮ۪ٹھ کھڑا کران کران، اگر تِم مٲلۍ مٲجۍ ییٚمہِ دُنیا گٔمٕتۍ آسن، اللہ تبارک و تعالیٰ کٔرِن تِمن کربلہٕ شہیدن ہٕنٛز شفاعت نصیب۔ ییٚمِس ماجہِ ہٕنٛدِ ایٖصالِ ثواب خٲطرٕ أسۍ ییٚتٮ۪تھ جمع چھِ گٔمٕتۍ، اللہ تبارک و تعالیٰ کٔرِن أمِس تہِ مادرِ ائمہ بی بی فاطمۃ الزہرا سلام اللہ علیہا سٕنٛز شفاعت نصیب، تِہنٛدِس جوارس منٛز کٔرِن اَسہِ جاے نصیب۔ بلند آوازِ منٛز بحق ہدیہ سورہ مبارکۃ الفاتحہ بڑِ بڑِ۔ بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. پننہِ صحت و سلامتی خٲطرٕ، دٔچھُن کھووُر یِم مومنیٖن تہٕ مومنات چھِ تِہنٛدِ صحت و سلامتی خٲطرٕ، یِہنٛدٮ۪ن سرن پٮ۪ٹھ یِم خوش نصیٖب جوان، یِہنٛدٮ۪ن سرن پٮ۪ٹھ مٲلِس ماجہِ ہُنٛد سایہِ چھُ، سُہ سایہِ تادیر تِہنٛدٮ۪ن تہٕ سانٮ۪ن سرن پٮ۪ٹھ باقٕے روزنہٕ خٲطرٕ۔ اور بیٚیہِ اَمہِ آسمٲنی خۄدٲیی تہٕ رحمت کہِ سایِچ اَسہِ اندر قدردٲنی ہُنٛد احساس پٲدٕ گژھنہٕ خٲطرٕ، پننٮ۪ن والدین ہٕنٛدِ صحت و سلامتی خٲطرٕ، رہبر معظم آیت اللہ عظمیٰ خامنہ ای صٲبنہِ صحت و سلامتی طول عمرٕ خٲطرٕ، حضرت آیت اللہ عظمیٰ سید علی خامنہ ای صٲبنہِ صحت و سلامتی خٲطرٕ، یِمن دۄن حضرت زہرا سٕنٛدٮ۪ن فرزندن ہٕنٛدِس نقشِ قدمس پٮ۪ٹھ مشرق مغرب جنوب شمال یِم تہِ خدمات انجام چھِ دِوان، تِمن تمام دیٖن کٮ۪ن خدمت گُزارن ہٕنٛدِ صحت و سلامتی خٲطرٕ بلند آوازِ منٛز اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ چونکہ أکِس والدہ سٕنٛز مجلس چھِ، 40ہِمہِ ہٕنٛز مجلس، تہٕ والدینن ہٕنٛدِس سلسلس منٛز کیٛاہ چھِ اہلِ بیتن ہٕنٛز نگاہ تہٕ نظر، اتھ مُتعلق کرو أسۍ گفتگو۔ چونکہ اکثر تہِ چھِ جوان تہٕ اہلِ بیت علیہم السلامن ہُنٛد واریاہ مۄلُل سرمایہِ چھُ اَسہِ برونٛٹھ کَنہِ، کہِ اگر تَتھ سرمایس سرسری سام تہِ ہٮ۪مو أسۍ، سانہِ زندگی ہٕنٛز واریاہ گُتھی گژھن پانے کیٛاہ؟ حل۔ سانہِ زندگی ہٕنٛز واریاہ گُتھی گژھن پانے حل۔ سانٮ۪ن نوجوانن ہٕنٛز، سٲنۍ یۄس ینگ جنریشن، یۄس پریشان حال چھِ، تِہنٛزِ زندگی ہٕنٛز واریاہ پریشٲنی گژھن پانے حل، اگر أسۍ تتھ، یُس اہلِ بیت علیہم السلامو اسہِ خٲطرٕ ڈٲلۍ چھِ ترٲومٕژ۔ روٗے زٔمیٖنس پٮ۪ٹھ چھِ ساروی کھۄتہٕ بہتریٖن ڈٲلۍ خداوند تبارک و تعالیٰ سٕنٛزِ کِتابہٕ پتہٕ اہلِ بیت علیہم السلامن ہُنٛد سرمایہِ۔ اور غفلت چھِ یہِ کہِ أسی چھِنہٕ تَمہِ نِش آشنا، تہٕ سُہ سرمایہِ چھُ بازرس منٛز تیٖتیٛاہ خریٖدار تَتھ، مگر سُہ چھُنہٕ لُکن تگان توٚتتھ تام کیٛاہ پیش کرُن کِہیٖنۍ۔ مثلاً ورلڈ وایڈ چھِ وٕنکیٚس والدینن ہٕنٛز قدر تہٕ والدینن ہٕنٛزن مقامس مُتعلق تہٕ والدین یُس زن یہِ لتہٕ منٛز چھُ وٕنکیٚس گژھان پٔرمٕژن لیٚچھمٕژن جنریشن مُتعلق، ورلڈ وایڈ چھِ اتھ مُتعلق اکھ پریشٲنی اکھ۔ یانۍ یانۍ ییٖتِس کالس مول موج پننہِ ینگ جنریشنہِ ایثار تہٕ فداکٲری سان، تٔمۍ چھُ آسان سُہ کیٛاہ أکِس مقامس منٛز ووتمُت، تہٕ والدینن چھُ تیوٗتاہ تیوٗتاہ پتہٕ تمہِ پتہٕ کیٛاہ تِمن پننٮ۪ن پٔرمٕتٮ۪ن لیکھمٕتٮ۪ن بچن ہٕنٛدِ ذٔریعہٕ تِہنٛدۍ ابتدٲیی حقوٗق تہٕ تِہنٛدۍ ابتدٲیی رائٹس تہٕ تِہنٛز ابتدٲیی ذمہٕ دٲری چھِ تِہنٛدِ ذٔریعہٕ کیٛاہ پامال گژھان۔ یہِ چھِ ورلڈ وایڈ اکھ پرابلم۔ یۄس لہر، کلچرل لہر، ثقافتی لہر پوٗرٕ دُنیاہَس منٛز آیہِ، بے حیٲیی ہٕنٛز لہر۔ سۄ بے حیٲیی ہٕنٛز لہر چھَنہٕ یِتُے یوت یہِ کہِ زنانن تہٕ یِمن چھُنہٕ کیٛاہ کلس پٮ۪ٹھ چھُکھ نہٕ کیٛاہ حجاب کِہیٖنۍ، یِہوٚے عریانیت یوت چھَنہٕ کینٛہہ۔ یِم انسان سٕنٛدِ اتھٕ انسان سٕنٛز رائٹس پامال چھِ گژھان، تمہِ لہرٕکۍ تہٕ تمہِ طوٗفانٕکۍ چھِ بٔڑۍ یِم اثر یِم أسۍ وٕچھان چھِ۔ اوے چھِ ورلڈ وایڈ وٕنکیٚس أسۍ وٕچھان کہِ وۄنۍ چھُ حکوٗمتن پننِس بجٹس منٛز اکھ یِمن بٕڑن بِچارن ہٕنٛدِ خٲطرٕ پٮ۪وان پتہٕ کیٛاہ اولڈ ایج ہوم کیٛاہ بناوُن۔ یہِ کیٛاہ چھُ؟ یہِ چھا ترقی؟ بٕڑٕ اِنسانہٕ ہٕنٛدِ خٲطرٕ پتہٕ اولڈ ایج ہاوُس کینٛہہ شیلٹر بناوُن، یہِ چھا ترقی ہٕنٛز علامت؟ یہِ چھِ تنزلٕچ علامت۔ یہِ چھِ اَمِچ علامت یہِ کہِ ییٚمِس جنریشنہِ خٲطرٕ أکۍ مٲلۍ مٲج تمام ایثار تہٕ فداکٲری چھُ آسان کوٚرمُت، اس بچے سے، اس پڑھے لکھے انسان سے بوڑھے ماں باپ سنبھلے نہیں جاتے۔ تہٕ اتھ عالمس منٛز اگر أسۍ وۄنۍ اہلِ بیت علیہم السلامن ہٕنٛدِس سیرت کِس تہٕ تعلیٖماتن ہٕنٛدِس سایس تل وٕچھو، یہِ پیرنٹ تہٕ کیٛاہ چھُ، تٔمۍ سُنٛد حق کیٛاہ چھُ تہٕ أمۍ سُنٛد ویلیو کیٛاہ چھُ، تٔمۍ سُنٛد مقام کیٛاہ چھُ۔ زٕ ترٛےٚ جملہٕ ونہٕ بہٕ امام زین العابدین سٕنٛدِ اکہِ انتہٲیی مۄلُلہِ دعوٕکۍ، یُس امام زین العابدین پننٮ۪ن والدینن خٲطرٕ دعا کران اوس۔ صحیفہ اگر تۄہہِ یاد آسہِ، ییٚمِس مٲلِس کُن اَسہِ زیادٕ پَزن نہ کَن تھاوٕنۍ، تٔمِس کُن چھِنہٕ أسۍ تھاوان کِہیٖنۍ۔ تِمو لیوٚکھ پٔتمہِ لٹہِ لاطینی امریکہ کٮ۪ن تہٕ یورپہ کٮ۪ن جوانن کیٛاہ اکھ خط، ییٚمہِ ساتہٕ پیغمبر اعظم حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلمس پے در پے یورپس منٛز توہین گژھان ٲس۔ تٔمۍ ووٚن تِمن، اسلام مہٕ سمجھِو تُہۍ، یِم دٔچھُن کھووُر تُہۍ مُسلمان چھِو وٕچھان، تِمن وٕچھِتھ مہٕ کٔرِو تُہۍ اسلامس مُتعلق فٲصلہٕ تہٕ جج کینٛہہ۔ تُہۍ کٔرِو اسلامس مُتعلق جج، یُس اسلامُک اصلی ڈاکومنٹ چھُ، قرآن، سیرت نبی اکرم، نہج البلاغہ، بیٚیہِ صحیفہ۔ یِم چھِ اصلی صحیح اسلامی ناوٕکۍ تہٕ ریل اسلامٕکۍ ترجمان چھِ یِم۔ نہج البلاغہ، قرآن مجید، سیرت محمد تہٕ آل محمد علیہم، حقیقی اسلامٕکۍ ترجمان چھِ یِم۔ تہٕ صحیفہ سجادہ، یتھ منٛز چھِ تیٖتیٛاہ مۄلٕلۍ دعا۔ اگر أسۍ وازوانن منٛز کینٛہہ کرو، پتہٕ آسو یِمنٕے مجلسن منٛز۔ یِم چھِ بجہِ نعمتہٕ، یِم چھِ سانٮ۪ن بُزرگن ہٕنٛز واریاہ اصلہِ سُنت۔ یِمن مُتعلق ہٮ۪کو نہٕ قطعاً أسۍ کانٛہہ بدعتُک یہِ الزام لگٲوِتھ، یُس أسۍ مُختٔلِف بہانہٕ پنٕنۍ مرحوٗمیٖن چھِکھ یاد کران۔ أسۍ ہٮ۪کو ڈیلی تِہنٛدِ ایٖصالِ ثواب خٲطرٕ مجلس کٔرِتھ، 4 دۄہ یا 15 دۄہ یا 40 دۄہ، ؤری چھنہٕ کیٛاہ کتھٕے۔ اتنا اگر انسانس ذرا احساس گژھِ، میرے والدین کا میرے اوپر کتنا حق ہے، سُہ آسہِ پرٛٮ۪تھ دۄہ تِہنٛدِ خٲطرٕ تٲر کران، سُہ آسہِ پرٛٮ۪تھ دۄہ تِہنٛدِ خٲطرٕ نیاز کران، سُہ آسہِ پرٛٮ۪تھ دۄہ تِہنٛدِ خٲطرٕ کٲنٛسہِ عالمِ دیٖنس ونان، تلہٕ حض والدینن مُتعلق کر تہٕ یتھ آیتس تشہیٖر، تلہٕ حض اکھ حض پرو۔ سُہ آسہِ تِتھے پٲٹھۍ گژھان، یِتھن اہلِ بیت ٲسۍ پننٮ۪ن امواتن ہٕنٛزن قبرِ پٮ۪ٹھ گژھان۔ حضرت زہرا ٲسۍ علی مرتضیٰ ہس ونان، ژٕ ٲسۍ زِ میانہِ قبرِ پٮ۪ٹھ یِوان، پتہٕ ٲسۍ زِ ییٚتٮ۪تھ قرآن۔ اگر ہنا اسہِ احساس گژھِ، مگر یُس مےٚ دوست اکھ ونان، سُہ چھُ نیٚبرِم دوستا، دوٚپُن، متو صاحب، زندگی میں تو ہم نے بریانی۔ سُہ اوس رنجناون والٮ۪ن ہٕنٛدِ خٲطرٕ تہِ دعا کران، سُہ اوس گمراہ انسان ہٕنٛدِ خٲطرٕ دعا کران، سُہ اوس وتھ رٹن والٮ۪ن ہٕنٛدِ خٲطرٕ تہِ دعا کران، سُہ اوس تِمن ہٕنٛدِ خٲطرٕ تہِ دعا کران یِم زن علی ابن الحسین علیہ السلامس سۭتۍ اختلاف ٲسۍ تھاوان۔ اور تِموٕے مۄللیو دعاو منٛز اوس امام زین العابدین سُنٛد اکھ دعا، وکان من دعائہ لابویہ۔ تِم جناب ٲسۍ یِتھ پٲٹھۍ پننٮ۪ن، ینگ جنریشن چھِ ییٚتٮ۪تھ، کہِ امہِ دعا سۭتۍ چھِ تران فکرِ، اللہ، مقام والدین کیا ہے، مقام والدین۔ امام زین العابدین چھِ اکثر دعا کران صلوات سۭتۍ سٹارٹ، محمد تہٕ آلِ محمدن کیٛاہ درود تہٕ سلام۔ امام علی چھُ نہج البلاغس ونان، دعا گژھِ کرُن دۄن صلواتن درمیان۔ صلوات، دعا کرنہٕ برونٛٹھ گژھِ صلوات سوزٕنۍ۔ صلوات چھِ اللہم صل علی محمد و آل محمد، خداوندا درود تہٕ سلام سوز محمد تہٕ آلِ۔ دعا چھِ قبولیت منٛز اکھ کی۔ دعا برونٛٹھ کیٛاہ کرُن؟ محمد تہٕ آلِ محمدن درود تہٕ، تِمن تہِ کیٛازِ چھُ درود تہٕ سلام سوزُن؟ بھائی، تِم چھِ حقیقتاً حقیقی اُمتٕکۍ تہٕ انسانیتٕکۍ بب۔ انا و علی ابوا ہذہ الامہ۔ دُنیٲوی ببس چھِ آسان سانہِ سٹرکچرٕچ فکر کینٛہہ، تِمن چھِ سانہِ حقیقتٕچ فکر، تِمن چھِ سانہِ آدمیتٕچ فکر، تِمن چھِ سانہِ انسانیتٕچ فکر، تِمن چھِ سٲنۍ انسان بننٕچ فکر۔ دُنیٲوی مول تہٕ بب چھُ کیٛاہ ییٚمہِ دُنیا خٲطرٕ، سانہِ خٲطرٕ شیلٹرُک کیٛاہ انتظام کران، مکان بناوان، کمرٕ ہنا بناوان۔ ہاں، محمد تہٕ آلِ محمد چھِ سانہِ خٲطرٕ ہُتھ دُنیاہس خٲطرٕ تہِ بے چین آسان، أمِس گوٚژھ تتٮ۪تھ شیلٹر میلُن، جنتس منٛز گوٚژھ شیلٹر میلُن۔ اوا چھُ قرآن مجیدس منٛز نبی اکرمس مُتعلق تِم آیت، گمراہ انسان ٲسۍ نہٕ پننہِ گمرٲہی مُتعلق تیٖتیٛاہ بے چین تہٕ بے قرار آسان کِہیٖنۍ، ییٖتیٛاہ تِمن گمراہ انسانن مُتعلق نبی پاک کیٛاہ پریشان اوس۔ کیٛاہ؟ بقول شہید مرتضیٰ مطہری، گمراہ انسان ٲسۍ راتس آسان گمرٲہی منٛز کھرٛۄکھ ماران، نبی اوس تِمن گمراہن ہٕنٛدِ خٲطرٕ خداوند تبارک و تعالیٰ سٕنٛدِس بارگاہس منٛز آسان دعا۔ چونکہ تِم چھِ حقیقی باب اُمتٕکۍ، لہذا تِم چھِ مستحق کمِکۍ؟ درود۔ تِم چھِ مستحق کمِکۍ؟ درود۔ سُہ چھُ بڑِ اکھ صلوات۔ پتہٕ چھُ امام زین العابدین امہِ پتہٕ ونان، واخصص اللہم والدی بالکرامۃ لدیک۔ معبودا، میٲنِس مٲلِس تہٕ ماجہِ خٲطرٕ تھٲیزِ مخصوٗص کیٛاہ؟ کرامت۔ پروردگارا، چٲنِس بارگاہس منٛز گوٚژھ میٲنِس مٲلۍ سُنٛد مقام بُلند آسُن۔ کریم چھِ صفت نبی سٕنٛز، کریم چھِ صفت قرآنِ مجیدٕچ۔ کریم، انسان کریم بناوُن چھُ نبی سُنٛد مِشن۔ انسان بُزرگ بناوُن، آگہٕ بناوُن، آگہٕ، آگہٕ۔ یعنی أسۍ چھِنہٕ وَنان کٲنٛسہِ نہ سا آگہٕ۔ اسلامُک مِشن چھُ سٲری لُکھ گژھن آگہٕ بنٕنۍ، ویلیبل گژھن بنٕنۍ۔ کیٛاہ گژھن؟ اسلام چھُ یژھان ہر أکِس انسانس کیٛاہ وٕچھُن؟ کیٛاہ وٕچھُن؟ ویلیبل یژھان وٕچھُن۔ صرف نہ مٲدی لحاظ نہٕ کینٛہہ، درہم تہٕ دینار تہٕ بینک بیلنس اعتبار نہٕ ویلیبل کینٛہہ، مقامِ انسانیت اعتبار چھُ یژھان اسلام أمِس ویلیبل بناوُن۔ شرف عطا کوٚرمُت، کرامت عطا کٔرمٕژ، بزرگی عطا کٔرمٕژ، عظمت عطا کٔرمٕژ۔ لہذا خداوند تبارک و تعالیٰ علی ابن الحسین ونان، خدایا، یہِ میون مول، خدایا، یہِ میٲنۍ موج، أمِس گٔژھ چٲنِس بارگاہس منٛز کیٛاہ گژھُن نصیب؟ جنت گژھٮ۪س نصیب گژھٕنۍ۔ یہِ گوٚژھ کریٖمن سۭتۍ محشوٗر گژھُن۔ أمۍ سُنٛد مقام گوٚژھ چٲنِس بارگاہس منٛز بُلند آسُن۔ گوٚو طبیعتن سٲنِس نگاہس منٛز تہِ گژھِ آسُن کیٛاہ؟ أمِس مٲلِس ماجہِ کیٛاہ؟ کیٛاہ؟ ویلیو، قۭمتھ، کرامت۔ یِتھ کٔنۍ کانٛہہ بُزرگ عالمِ دیٖن یور اَژِ، تُہۍ چھِو کھڑا گژھان۔ قۭمتھ کیٛاہ دیُتمُت؟ یِہوٚے یۄس أمۍ مٲلۍ تہٕ مٲجۍ سانہِ خٲطرٕ ایثار، فداکٲری، قربٲنی، یہِ چھَنہٕ آسان دِژمٕژ۔ سانٮ۪ن نگاہن منٛز تہِ گوٚژھ أمِس آسُن کیٛاہ؟ ویلیو گوٚژھ أمِس آسُن مٲلِس، عظمت گٔژھ أمِس آسٕنۍ مٲلِس۔ یانۍ اَسہِ برونٛہہ کنہِ مول موج گوٚژھ یُن، أسۍ گٔژھ یہِ احساس کرٕنۍ کیٛاہ؟ سُے فیٖلِنٛگ گٔژھ سٲنۍ آسٕنۍ، یِتھ کٔنۍ أسۍ اکھ عالمِ دیٖن آو، اکھ بُزرگ شخصیت آو، أسۍ چھِ احساس کران، اگر اَسہِ وٕنۍ پاے لگہِ نیٚبرۍ کِنۍ چھُ اکھ منسٹر آمُت، تُہۍ ترٛٲیِو مےٚ ییٚتھی تہٕ گٔژھِو تٔمِس استقبالس، گٔژھِو نا؟ تُہۍ گٔژھِو نا استقبالس؟ گٔژھِو نا استقبالس؟ تۄہہِ چھُ باسان سُہ چھُ ویلیبل۔ وۄنۍ یتھ بستی منٛز زیادٕ شعوٗر آسہِ، اگر تۄہہِ پاے لگہِ، مگر تۄہہِ چھُ مثلاً، تۄہہِ چھا بُزرگ ہستی ییٚتٮ۪ن، ایجوکیشنل اعتبار تہِ بُزرگ اور دینی اعتبار تہِ بُزرگ، اتھ بُجرس منٛز تہِ یور یِوان تۄہہِ کلاس دِنہٕ۔ میں سڑکوں پر انسانوں کی طرح چلنے کا سلیقہ سکھاتا ہے۔ کس کی ویلیو زیادہ ہے؟ کس کا؟ مگر یہِ چھُ یہِ۔ مگر حقیقت چھِ یہِ کہِ نہ، أسۍ چھِ دَپان نہ، احسان کٔمۍ سُنٛد چھُ؟ کٔمۍ سُنٛد؟ میکڈم ترٛاوَن وٲلۍ سُنٛد چھُ کیٛاہ؟ تٔمۍ سُنٛد چھُ کیٛاہ؟ تٔمۍ سُنٛد چھُ احسان، یُس سڑکہِ پکنُک شعوٗر دی۔ آمُت ہسا اوس بٕڑا، کلاس اوس دِوان۔ زندگی منٛز کیٛاہ چھُ مےٚ مٲلِس تہٕ ماجہِ خٲطرٕ، یہِ تَمہِ خٲطرٕ علی ابن حسین دعا کران۔ پتہٕ چھُ امام زین العابدین بیٚیہِ صلوات سوزان، اللہم صل علی محمد و آل۔ اَسہِ منٛز آسہِ نا کٲنٛسہِ پاے 10 چیٖز یِم زن مٲلِس ماجہِ مُتعلق اَسہِ وٲجِب چھِ خداوندِ تبارک و تعالیٰ ہن پاے کٔرمٕتۍ؟ امام خداوند تبارک و تعالیٰ ہس گۄڈنیُک چیٖز، اتنی منطقی ترتیب چھِ یتھ دعاہس منٛز، خداوندا، والدینن ہٕنٛدۍ یِم مےٚ واجبات چھِ، تِمن ہُنٛد کر مےٚ علم عطا، تِمن ہُنٛد کر مےٚ الہام عطا۔ واجمع لی علم ذلک کلہ تماما۔ معبودا، علم تہِ کٔرزم نہٕ کینٛہہ ناقص کینٛہہ، اس لیے کہ علم ییٚلہِ ناقص آسہِ، سُہ چھُ نۄقصان دہ۔ معبودا، والدینن یُس مےٚ وٲجِب، یِم مےٚ وٲجِب چھِ، یِم مےٚ ذمہ دٲری چھِ، تِمن ذمہ دٲری ہُنٛد گوٚژھ مےٚ مُکمل کیٛاہ علم حٲصِل گژھُن۔ اگر دُنیہکٮ۪ن مُختٔلِف چیٖزن مُتعلق اِنسانس ناقص علم آسہِ، نۄقصان دہ چھُ، مگر تیوٗتاہ نۄقصان دہ چھُنہٕ کِہیٖنۍ۔ اگر والدینن مُتعلق اِنسانس ناقص علم اوس، واریاہ نۄقصان دہ چھُ، دُنیا تہِ ہیٚکہِ برباد گٔژھِتھ، ٲخرت تہِ ہیٚکہِ برباد گٔژھِتھ۔ دُنیا تہِ ہیٚکہِ برباد گٔژھِتھ، ٲخرت تہِ ہیٚکہِ برباد گٔژھِتھ۔ اَوَے امام زین العابدین خداوند تبارک و تعالیٰ ہس، خدایا، والدینن مُتعلق یِم مےٚ ذمہ دٲری چھِ، تَمیُک کر مےٚ علم عطا۔ اور علم تہِ کٔرزم نہٕ ناقص عطا کینٛہہ، مُکمل علم کٔرزم عطا۔ امام زین العابدین۔ اچھا، زانُن چھُ جان اکھ مرحلہٕ، مگر زاننسٕے پٮ۪ٹھ رُکُن چھُنہٕ جان مرحلہٕ کِہیٖنۍ۔ زانُن چھُ اصل چیٖز، نالیج چھِ اصل چیٖز، مگر نالیج چھِ تیٚلہِ اصل ییٚلہِ یہِ کتھ منٛز یی؟ کتھ منٛز یی؟ امام امہِ پتہٕ ونان، واستعملنی بما تلہمنی منہ۔ معبودا، ییٚمِکۍ مےٚ ژےٚ پٲرۍ زان کٔرٕتھ، سُہ دِ مےٚ جامے، تتھ دِ مےٚ جامے عمل تہِ کیٛاہ؟ لاگنُک توفیق۔ معبودا، ییٚمیُک ژےٚ مےٚ الہام کوٚرُتھ، معبودا، ییٚمیُک ژےٚ مےٚ علم عطا کوٚرُتھ، یہِ مےٚ وۄنۍ زون والدینن مُتعلق کیٛاہ چھُ مےٚ زانُن، یِمن ذمہ دٲرین مُتعلق ما ژےٚ آشنا کوٚرتھس؟ معبودا، تِمن ذمہ دٲرین دِ مےٚ جامہ عمل تہِ لاگنُک توفیق۔ ووفقنی للنفوذ فیما تبصرنی من علمہ حتی لا یفوتنی استعمال شیء علمتنی۔ معبودا، یہِ توفیق کرُم عطا یِمن چیٖزن ہٕنٛز ژےٚ مےٚ، یِمن حقوٗقن ہٕنٛز ژےٚ، یِمن رائٹسن ہٕنٛز ژےٚ مےٚ، یِمن ذمہ دٲرین ہٕنٛز ژےٚ، یِمن فرائضن ہٕنٛز ژےٚ مےٚ علم عطا کوٚرُتھ۔ معبودا، کرم کر، رحم کر، تِمن تمام چیٖزن دِ مےٚ عمل کرنُک توفیق۔ تیوٗتاہ توانٲیی کرُم، تِمو منٛز گوٚژھُم نہٕ اکھ فریض تہٕ اکھ وٲجِب تہٕ اکھ حق تہٕ اکھ رائٹ تہِ ضایع گژھُن۔ کیازِ؟ تیٖژاہ نازُک ریلیشن چھِ مٲلِس تہٕ بچس درمیان آسان، والدینن سۭتۍ۔ یہِ زندگی چھُ نازُک رشتن ناو، مگر یِمو نازُک رشتو منٛز یُس ساروی کھۄتہٕ نازُک رشتہٕ چھُ، سُہ چھُ اَسہِ والدینن سۭتۍ رشتہٕ۔ زندگی چھُ نازُک، زندگی نازک رشتوں کا نام ہے، نازک رشتوں کو نبھانے کا نام ہے۔ مگر یِمو نازُک رشتو منٛز چھُ نازُک تریٖن رشتہٕ کُس؟ یُس اَسہِ کٔمِس سۭتۍ چھُ؟ مٲلِس تہٕ۔ اوے چھُ امام جعفر صادق علیہ السلام ونان، "من نظر الی ابویہ نظر ماقت"، یُس اکھ کانٛہہ ناراضگی سان پننِس مٲلِس تہٕ ماجہِ ہٕنٛدِس رۄیس کُن نگاہ کرِ، اللہ تعالیٰ چھُنہٕ تٔمۍ سٕنٛز نمازٕے قبوٗل کران۔ اور دوسری طرف بھی ہے، ما من ولد بار، کانٛہہ تہِ اولادِ صالح یُس اکھ نظر الی ابویہ نظر رحمت، یُس اکھ رُت بچہِ پننِس مٲلِس ماجہِ کُن مایہِ سان وٕچھِ، محبت سان وٕچھِ، پیار سان وٕچھِ، شفقت سان وٕچھِ۔ امام زین العابدین ونان، نبی اکرم ونان، اللہ تبارک و تعالیٰ چھُ یہِ نگاہ، پیارٕچ نگاہ سان، محبتٕچ نگاہ سان، شفقتچ نگاہ سان، رحمتچ نگاہ سان پننٮ۪ن پیرنٹن تہٕ پننٮ۪ن والدین ہٕنٛدِس رۄیس نگاہ کرن وٲلِس فرزندس چھُ اللہ تبارک و تعالیٰ اکہِ حجُک ثواب دِوان۔ نازک ہے یا نہیں ہے؟ نازک ہے یا نہیں؟ ایک نگاہ کی وجہ سے انسان کے اعمال چلے جاتے ہیں، ایک نگاہ کی وجہ سے انسان کے اعمال کیا؟ تتٮ۪تھ کوٚر أکۍ نفرن ہینڈس اپ۔ دوٚپنس، "ہے آغا، اگر ہسا کانٛہہ ہتہِ لٹہِ وٕچھِ"، قدیٖم زمانس منٛز، أزِکۍ زمانہٕ نہٕ کینٛہہ۔ دوٚپنس، "ہے اگر اکھ ہتہِ لٹہِ وٕچھِ"، اہلِ بیت سٕنٛدِس دربارس منٛز ٲس سوال کرنٕچ فریڈم۔ أزکٮ۪ن دربارن منٛز چھنہٕ سوال کرنٕچ فریڈم کِہیٖنۍ۔ وۄنۍ چھُو تۄہہِ یہِ برداشت کرُن۔ وہاں ہینڈس اپ آدمی کر سکتا تھا۔ تتہِ اوس نہٕ تٔمِس یِوان کینٛہہ بدتمیٖزی تہٕ بے ادبی ہُنٛد کیٛاہ لیبل لگاونہٕ، یُس تتہِ ہینڈس اپ اوس کران۔ آغا، اگر ہسا کانٛہہ ہتہِ لٹہِ وٕچھِ، تۄہہِ ووٚنوٕ أکِس نگاہس میلہِ کیٛاہ؟ کیٛاہ؟ اتہِ کوٚر اکہِ نفرن ہینڈس اپ، دوٚپنس، "آغا، اگر ہسا کانٛہہ ہتہِ لٹہِ وٕچھِ"، قدیٖم زمانس منٛز ہیٚکہِ والدین ہٕنٛدِس رۄیس کُن ہتہِ لٹہِ نگاہ پٮ۪تھ۔ آز اگر اکی لٹہِ پیٚیہِ تہٕ سُہ تہِ چھُ غنیٖمت۔ تی حض؟ کیوں؟ ساری نگاہیں کس کی طرف ہے؟ کس کی طرف؟ آز اگر مول آلو تہِ کرِ، نگاہ چھِ کوکُن آسان؟ ہاں موجے، اگر کن أمِس بوز آسان، نتہٕ اگر یہِ تیوٗتاہ مست اوس گوٚمُت، یہِ چھُنہٕ ٹوٹل آسان کیٛاہ زوٚر گوٚمُت، چھُنہ؟ آج کے بچے آنکھ رکھتے ہوئے بھی کیا ہے، اندھے ہو چکے ہیں، کان رکھتے ہوئے بھی کیا ہے، بہرے ہو چکے ہیں، زبان کے ہوتے بھی کیا ہو چکے ہیں، گونگے ہو چکے ہیں۔ ہے نا؟ چھُنہٕ حض؟ پرٛانہِ زمانہٕ ہیٚکہِ ہا ہتہِ لٹہِ نظر پٮ۪تھ۔ آز پیٚیہِ ہتہِ لٹہِ۔ اگر آز اکہِ لٹہِ نگاہ تہِ پیٚیہِ، آز اگر انسان وۄنۍ مٲلِس ماجہِ یہِ دیُتُن نا، کیٛاہ دیُتنس؟ ترٛیشہِ گِلاسا دیُتنا، دوا پھوٚلہ دیُتنس، یا بچا گوٚبرا دوا پھوٚلہ چھُ کھیوٚن، أمِس چھِ آسان نگاہ کوکُن۔ خبر ہورٕ کِس مُلکس کۄس ترٛٹھ پیٚیہِ تہٕ یورٕ کِس مُلکس کۄس ترٛٹھ پیٚیہِ۔ چھِنہ ترٛٹھ پیٚمژٕ، اَپارِ تہِ ترٛٹھ پیٚمژٕ، یورٕ تہِ ترٛٹھ پیٚمژٕ۔ ہورٕ تہِ ٹیلنٹ ضایع گوٚمُت کتھ منٛز؟ أکِس کھیل کوٗدس منٛز، یورٕ تہِ گوٚمُت۔ خود نہیں کھیلیں گے۔ جنہوں نے ہماری زندگی کو کھیل کود بنایا، ہم ان کو دیکھتے رہتے ہیں۔ خود نہیں کھیلیں گے۔ خامنہ ای سے ونان کھیلو، خامنہ ای سے ونان کھیلو۔ یہِ یِمن پہاڑن، یِم کیٛاہ چھِنہ یِم تُہنٛدۍ یِم پہاڑ، کیٛاہ ہورٕ کَنہِ یِم پہاڑ؟ خامنہ ای صٲب چھُ 80 وُہُر بُڈٕ، سُہ چھُ یِوان ٹریکنگ کرنہٕ خٲطرٕ اور گژھان۔ پتہٕ یِم تٔمِس سۭتۍ چھِنہ آسان ملٹری وٲلۍ سۭتۍ، کیٛاہ نماز شب پرن وٲلۍ ملٹری وٲلۍ ہا؟ کم نمازِ شب پرن وٲلۍ ملٹری وٲلۍ ہا؟ نمازِ منٛز دعایہِ ابو حمزہ صومالی تہٕ دعایہِ کمیل پرن وٲلۍ ملٹری وٲلۍ۔ ولایت کِس سایس منٛز چھُ ٹایلٹ پھاپھلان۔ طاغوت کِس سایس منٛز چھُ ضایع۔ ولایت کِس سایس منٛز چھُ ٹایلٹ کیٛاہ؟ پھاپھلان۔ گامُک انسان چھُ بنان قاسم سلیمانی۔ گامُک انسان چھُ بنان قاسم۔ وہ گاؤں کا رہنے والا تھا، میرے اور آپ کی طرح۔ وہ گاؤں کا رہنے والا تھا، قنات ملک اس گاؤں کا نام ہے۔ اس کی حوزوی ڈگری بھی نہیں ہے، اس کی یونیورسٹی کی ڈگری بھی نہیں ہے۔ تو یہ کہاں انسان یہ بنا؟ یہ سلیمانی کہاں بنا؟ مثلاً راتھ اوس امریکہ کے پننِس ٹویٹرس پٮ۪ٹھ لیوٚکھمُت، "کاش آج ایک آدمی ہوتا۔" یُس حض وٕنکیٚس سچویشن چھِ، تٔمۍ اوس لیوٚکھمُت، "کاش آج ایک آدمی ہوتا، ایک آدمی کی ہم وہ کر رہے ہیں۔" البتہ سۄ چھِ تٔمۍ سٕنٛز تھنکنگ، وٕنکیٚس تہِ چھِ الحمدللہ تِم انسان موجود۔ البتہ جنگ ہے، مرنا ہے، مریں گے، بلڈنگیں ٹوٹیں گی، یہ تو ہے ہی۔ نبی پاک گئے زخمی، اہل بیت گئے زخمی، شہید تہِ گئے، یہ تو حصہ ہی ہے جہاد میں، یہ حصہ۔ بہرحال اس طرف ہم نہیں جائیں گے۔ أمۍ کوٚر سوال، دوٚپنَس، ہے، اگر ہسا أسۍ 100 لٹہِ وٕچھِ؟ جواب دوٚپنَس، ہاں، اگر ہسا کانٛہہ انسان 100 لٹہِ مٲلِس ماجہِ کُن نظر کرِ، 100 ثوابن ہُنٛد میلنس ثواب۔ کٔژَن ہٕنٛدۍ؟ نازُک چھُنہ وۄنۍ؟ چھا نازُک کِنہٕ کِہیٖنۍ؟ نازُک رِشتَن مُتعلِق، ہے معبوٗدا، یہِ نہ مےٚ کانٛہہ یِمن چیٖزن ہُنٛد مےٚ ژےٚ علم عطا کوٚرُتھ، یہِ نہ مےٚ کانٛہہ وٲجِب مِس گژھِ، آج کی ٹرمینالوجی میں، یہِ نہ مےٚ کانٛہہ وٲجِب کیٛاہ مِس گژھِ، یہِ نہ مےٚ کانٛہہ وٲجِب راوِ، یہِ نہ مےٚ کانٛہہ حق ضایع گژھِ۔ اگر باغس منٛز تہٕ زٔمیٖنس منٛز کانٛہہ چیٖز مِس گوٚو، کوئی پرواہ نہیں ہے، لیکن اگر والدینن تہٕ پیرنٹن تئی کانٛہہ حق ضایع گوٚو، اگر سُہ حق تیُتھ اوس ہماری زندگی میں کیا آر پار لگ سکتی ہے۔ اچھا، کُنہِ ساتہٕ چھُ انسان عمل کران، عمل چھُنہٕ سۄدِل کران کِہیٖنۍ، چھُنہ؟ عمل چھُ کران، سۄدِل چھُنہٕ کران کِہیٖنۍ۔ زانُن، زٲنِتھ پٮ۪ٹھ عمل کرٕنۍ، عمل کٔرِتھ پتہٕ کیٛاہ؟ سۄ تہِ عمل کتہِ پٲٹھۍ، کِتھ پٲٹھۍ کرٕنۍ؟ سۄدِل کرٕنۍ۔ امام زین العابدین پتہٕ بیٛاکھ دعا کران، "ولا تثقل ارکانی عن الہفو فیما الہمتنی۔" معبوٗدا، یہِ ما بہٕ مٲلِس تہٕ ماجہِ ہٕنٛز ذِمہٕ دٲری نِباوٕ، معبوٗدا، یۄس سا بہٕ مٲلِس ماجہِ ہٕنٛز خدمت کرٕ، معبوٗدا، یۄس سا بہٕ مٲلِس ماجہِ لول برٕ، یہِ نہ یِم میانٮ۪ن یِمن پارٹس آف باڈی، یہِ نہ یِم میانٮ۪ن اعضایہِ بدنن کیٛاہ گِران تہٕ بار آسن گُزران۔ کتنی بڑی دعا ہے۔ معبوٗدا، یہِ نہ مےٚ یُتھُے مول آسہِ اورٕ کران گوٚبرا تَلا ترٛیشہِ گِلاسن، بہٕ آسہٕ ترٛیشہِ گِلاس دِوان، مگر أنٛدٕرۍ أنٛدٕرۍ آسہِ وَنان، واے، یورٕ اوس میچ چلان، تیٖتسٕے کالس ووٚن أمۍ کیٛاہ؟ یہِ نہ یِم میٲنۍ پارٹس آف باڈی تِہنٛدِس خدمتس خٲطرٕ خوشی سان آسن نہٕ پکان کِہیٖنۍ۔ چھُنہ؟ زٕ سچویشن چھِ آسان۔ کُنہِ ساتہٕ چھِ آسان کٲم کران، یِم اعضایہِ بدن چھِ کیٛاہ خۄش گژھان، دوڑتے ہیں۔ کُنہِ ساتہٕ چھِ انسان بے غرضی سان پکان، کُنہِ ساتہٕ چھُ انسان بے غرضی سان پکان۔ مثلاً اگر امیر سٕنٛدِ گرِ دعوت چھُ، گۄڈے چھُ انسان ونان، یورے چھِ گرِکٮ۪ن ونان، ہے، آز ہا چھُ کیٛاہ؟ وۄنۍ اگر کٲنٛسہِ بِچارس کیٛاہ سفید پوش انسان سٕنٛدِ گرِ آسہِ، پتہٕ آسہِ پاے تتہِ نہ آسن نہٕ کیٛاہ، حضرت شکم خٲطرٕ آسن نہٕ تتہِ کیٛاہ نعمتہٕ کِہیٖنۍ۔ اگر یہِ تہِ آسہِ پاے، تیٚلہِ چھُ انسان کیٛاہ نیران؟ تہِ لحاظ دٲری خٲطرٕ نیران۔ پتہٕ نیران کمہِ خٲطرٕ؟ لحاظ تہِ کمہِ کوٗتاہ؟ پگاہ چھُ اَسہِ تہِ خبر سُہ یا کِنہٕ، پگاہ چھُ اَسہِ تہِ مرثی صاحب خبر سُہ یا ذٲکرس رٹنہٕ خٲطرٕ کِنہٕ، ہے، پگاہ چھُ اَسہِ تہِ میت تُلُن، خبر سُہ یا سٲنِس کیٛاہ میتس کیٛاہ۔ چھُنہ واریاہ کامہِ اِنسان کمہِ خٲطرٕ کران؟ کمہِ حظ خٲطرٕ کران؟ امام ونان، معبوٗدا، ہے، أمِس مٲلِس ماجہِ، أمِس ماجہِ یُتھُے شِشہٕ قطرس منٛز، یُتھُے بہٕ سُہ بستر اوسُن خراب کران، أمِس ماجہِ اوس نہٕ یِمن بار اوسُس نہٕ گُزران کینٛہہ۔ یہِ ٲس سۄ بستر چینج کران، مےٚ ٲس صاف جاے تھاوان، خۄشٕک جاے تھاوان، پانہٕ ٲس بِچٲر تٔتھی آسان۔ اگر رات کِس انہِ گٔٹِس منٛز مےٚ وٲے کریو، اگر رات کِس انہِ گٔٹِس مےٚ تھوڑا کیٛاہ فیور اوس آسان کھوٚتمُت، یہِ ٲس نہٕ دپان، "وَلہٕ دِیِن بٲنٛگِس بانٛگ پرنہٕ، تَمہِ پتہٕ نِمو۔" یہِ ٲس تَمی ساتہٕ میٲنِس مٲلِس ہُشار کران، "أمِس نِکَس نہ چھُنہٕ ظٲہِر سُہ ٹھیٖک، کیٛاہ صحت ٹھیٖک کِہیٖنۍ۔" سُہ تہِ اوس وَنان، "ہتا کیٛازِ ماجہِ ہٕنٛز ممتا، مٲلۍ سٕنٛز، ہے دِ گاش پھلنہٕ۔" سُہ اوس دَپان، "نا، ہتا أمِس ہا نِکَس ہا کوٚرُن کیٛاہ؟ کیٛاہ کوٚرنَس کیٛاہ؟ أمِس ہا چھُ فیور، یہِ ہا چھُ کرٛٮ۪کہٕ دِوان۔" شیٖن اوس آسان، گٲڑۍ ٲس نہٕ آسان۔ سُہ اوس دروازٕ کھٹکھٹاوان، أمیٖرن تہِ، غریٖبن تہِ، یِمن سۭتۍ صلاح اوس آسان تِمن تہِ، یِمن نہٕ سۭتۍ صلاح اوس آسان تِمن تہِ۔ أمِس ماجہِ اوس نہٕ یہِ گِران گُزران کِہیٖنۍ۔ وُنہِ اوس آسان بچس وننَے، موجے بۄچھے لٔجِم، ماجہِ ٲس آسان اَمہِ خٲطرٕ کیٛاہ رنٛگہٕ رنٛگٕکۍ سَنٛز کٔرمٕتۍ۔ یہِ وَنان، بابوٗدا، میٲنۍ خدمت تہٕ مےٚ پالُن تہِ اوس نہٕ میٲنِس ماجہِ تہٕ میٲنِس مٲلِس گِران گُزران کِہیٖنۍ۔ بابوٗدا، یہِ نَے مےٚ یِہٕنٛز خدمت گِران گُزرِ یِمن پاٹھ صاحب باڑین، یہِ نَے یِمن میانٮ۪ن بندن گِران گُزرِ، أمِس ماجہِ یہِ بستر ترٛاوُن، یہِ نَے یہِ میانٮ۪ن یِمن اتھن گِران گُزرِ، أمِس ماجہِ یہِ کانٛگٕر دِنۍ، یہِ نَے یہِ میانہِ ماجہِ گِران گُزرِ، أمِس ماجہِ ہٕنٛدۍ یِم پلو چھلٕنۍ، یہِ نَے یہِ مٲلِس ماجہِ ہٕنٛدۍ گِران گُزرِ، أمِس ماجہِ ہُنٛد یہِ بستر ٹھیٖک کرُن۔ محمد، یِتھ کٔنۍ خوشی خوشی سۄ موج، وہ پھولے نہیں سماتی تھی جب میں اس کے گود میں ہوتا تھا۔ وہ ماں پھولے نہیں سماتی تھی جب میں اس کے کیا گود میں ہوتا تھا۔ محمد، ییٚلہِ مےٚ ماجہِ ہُنٛد تہٕ مٲلۍ سُنٛد خدمت کرنُک موقع اوس میلان، محمد، میرا حال ایسا ہو، میں پھولے نہ سماؤں۔ خدایا، میں کتنا خوش قسمت ہوں، میرے ہاتھوں کو ماں کی خدمت کا موقع مل رہا ہے۔ خدایا، میں تیرا کس زبان سے شکریہ کروں، میرے ہاتھوں سے میرے باپ کی خدمت ہو رہی ہے۔ معبودا، میں کتنا خوش قسمت ہوں، میرے ہاتھوں میرے ماں کی خدمت ہو رہی ہے۔ معبودا، بہٕ کوٗتاہ خوش قسمت، مےٚ دپان موج، گوٚبرا، میانہِ خٲطرٕ اَن سا مٮ۪وٕ پاو۔ معبودا، بہٕ کوٗتاہ خوش قسمت، میٲنِس 100 رۄپیَس ہیٚکہِ ویلیو بٔڑِتھ۔ میٲنِس 100 رۄپیَس ہیٚکہِ کیٛاہ ویلیو؟ مقطع اہلِ بیتن ہٕنٛدِس سکوٗلس منٛز تربیت تہٕ أزکِس سکوٗلس منٛز یہ اس ویژن تک تو آج کا انسان کیا پہنچ بھی نہیں سکتا ہے، سوچ بھی نہیں سکتا ہے۔ یوٚتتھ تام یہِ ویژن کمن ہُنٛد آسُن، انسانن ہُنٛد آسُن، یہاں تک تو انسان پرواز ہی نہیں کر سکتا۔ وۄنۍ چھُ سٮ۪ٹھاہ انسان محروم اگر سُہ اہلِ بیتن نِش محروم گژھِ۔ یِم یِمن زیارتن منٛز، یِم تۄہہِ مُختٔلِف دُعن منٛز چھِو نا وٕچھان یِم فریاد، یِم کیٛازِ چھِ؟ حقیٖقتاً چھُ اِنسانیتس پٮ۪ٹھ واریاہ ظُلُم کہِ سُہ یی حقیٖقی ببس نِش کیٛاہ محروم کرنہٕ، نبیَس نِش یی محروم کرنہٕ، آلِ نبیَن نِش یی محروم کرنہٕ۔ تہٕ زیارت عاشورس منٛز مُختٔلِف سوال چھِنہ تۄہہِ پٲدٕ گژھان، ایسا کیوں، ایسی لینگویج کیوں؟ بُلند آوازِ منٛز پننٮ۪ن والدینن ہٕنٛدِ صحت و سلامتی خٲطرٕ، اگر تِم ییٚمہِ دُنیا گٔمٕتۍ آسن، تِہنٛدِ مغفرت خٲطرٕ، اگر تِم زِندٕ آسن، تِہنٛدِ صحت و سلامتی خٲطرٕ بُلند آوازِ منٛز اکھ صلوات۔ اللهم صل على محمد۔ اب یہ جملہ شاہکار ہے اس دعا کا۔ یُس یہِ جملہٕ چھُ، اگر مےٚ 40 منٹ آسن نا گٔمٕتۍ، تیٚلہِ کرٕ بہٕ أتھۍ سۭتۍ اینڈ۔ یہِ جملہٕ چھُ شاہکار۔ ییٚمہِ دُعاہُک چھُ یہِ جملہٕ شاہکار۔ قبل اس کے کہ تُہۍ بوٗزِو، بہٕ بوزناوٕ پننِس پانس یہ جملہ کیا ہے۔ امام زین العابدین چھُ خداوند تبارک و تعالیٰ ہس منگان ادب، ادب۔ جنازے چھُ درٛامُت، ادب۔ کتنے روپے کا کلو ہے بھائی؟ ادب، اس کی میننگ ہی نہیں ہے، اخلاق کی کوئی۔ ینہٕ پٮ۪ٹھ سوشل میڈیا آو، جنازے درٛامُت ادبس۔ ینہٕ پٮ۪ٹھ مغربی نظامِ تعلیٖم آو، جنازے درٛاو ادبس۔ اہلِ بیت ٲسۍ ادبٕکۍ امام۔ چاہے خالقس سۭتۍ رٲبطس منٛز ادب، چاہے مخلوقاتن سۭتۍ رٲبطس منٛز ادب۔ اور یہ مخلوق کے ساتھ رابطے کا ادب۔ دعائے کمیل چھُ خالقس سۭتۍ کیٛاہ؟ خالقس سۭتۍ رٲبطس منٛز ادب۔ خالقس سۭتۍ رٲبطس منٛز ادب، دعائے کمیل، دعائے مکارم الاخلاق۔ خالقس سۭتۍ تہٕ مخلوقاتس سۭتۍ کیٛاہ؟ رٲبطس منٛز ادب۔ یہِ دعا مخلوقاتن سۭتۍ اور مخلوقاتو منٛز تٔمِس مخلوقاتس سۭتۍ رٲبطس منٛز ادب، جو نازک ترین رشتوں میں نازک رشتہ ہے۔ یہِ دعا چھُ، یہِ جملہٕ چھُ ییٚمہِ دعاہُک شاہکار۔ اگر مےٚ ؤنِو واریاہن دوستن کہِ ییٚمہِ ساتہٕ تۄہہِ والدینن ہٕنٛدۍ ژتجیٖم آسہِ آسان، وہروار آسہِ آسان، تُہۍ ٲسِو مُختٔلِف ضیافتن ہٕنٛز سۭتۍ سۭتۍ لُکن ٲسِو یہِ دعا اردو پٲٹھۍ، انگلش پٲٹھۍ ٹرانسلیشن کٔرِتھ بٲگراوان۔ مسلمن تہٕ نان مسلمن دِیِو، اہل سنت بایَن دِیِو ہمارے امام زین العابدین کی دعا، ان کے درمیان دو، گاڑی میں رکھو 40-50 ایسی کاپیاں۔ بہت سارے لوگوں کی گاڑیوں میں میں دیکھتا ہوں کتابیں ہوتی ہے، وہ تقسیم کرتے ہیں، یہ بھی صدقہ ہے۔ ہماری ایک ذمہ داری، بجو ذمہ داریو منٛز اہل بیتن ہُنٛد سرمایہ انسانیتس تام واتناوُن۔ خدا را، اسہِ بجو ذمہ داریو منٛز چھُ اسہِ وازوان تھوڑا کم کرُن۔ بجو ذمہ داری کم کرُن۔ میں کم کی بات کر رہا ہوں، میں ختم کرنے کی بات نہیں کر رہا ہوں۔ بنیادی چیزن پٮ۪ٹھ خرچ کرُن، بنیادی فنڈامنٹل چیزن پٮ۪ٹھ خرچ کرُن۔ شکم ہماری نیڈ ہے، لیکن فنڈامنٹل نیڈ نہیں ہے۔ اس کھوپڑی کو اس کی فنڈامنٹل نیڈ ہے۔ پننہِ عقلہِ غذا دیُن، پننہِ عقلہِ ڈائٹ دیُن، پننِس دِلس ڈائٹ دیُن، پننِس روحس ڈائٹ دیُن۔ وازوان چھُ ضروٗرت کمہِ؟ شِکمٕچ۔ اور ییٚتہِ یہِ چھُ کنٹینیوسلی ونان کیٛاہ، دہی سِنۍ تہِ کھیٚتھ چھِ ونان کیٛاہ، یہ دل مانگے مور، ہاں، یہ حض ہے نا، نفس امارہ ہے نا۔ سیر تو ہوتا ہی نہیں ہے، سیر تو ہوتا نہیں ہے۔ مگر یہِ سون شہید مرزا بقول، یہِ سون روح آسان پیاران ہے میانہِ خٲطرٕ تہِ چھا کینٛہہ ضیافت کِنہٕ کِہیٖنۍ؟ شہید مرزا متعلی ونان، واے تتھ روحس یُس طاقتور جسمس منٛز آسہِ اسیٖر گوٚمُت۔ سُہ طاقتور جسم، طاقتور جسم یُس ستہِ سِنۍ کھٮ۪تھ تہِ آسہِ ونان، او، پگاہ کیٛاہ چھُ ناشتس منٛز کرُن؟ وٕنہِ چھِ یِم ستھ کیٛاہ ہضم کرنے۔ شہید مرزا متعلی ونان، واے تتھ جسمس یُس طاقتور روحن آسہِ اسیٖر کوٚرمُت۔ وٕنہِ آسہِ آسان 3 بجنے، دپان، "ہے وۄتھا، کوٚت ہا، نماز شبا چھِ پرٕنۍ۔" ایک مرتبہ جسم کس کو روح اسیر کرتا ہے؟ روح کو۔ ایک مرتبہ روح کس کو اسیر کرتا ہے؟ ایک مرتبہ خواہشات نفس کے درمیان روح کا کنٹرول، ایک مرتبہ انسان کا جسم کس کے کنٹرول میں؟ روح کے کنٹرول میں۔ نماز شب پٔرِتھ، شہید مرزا متعلی ونان، علی سُنٛد روح، نماز شب تہِ چھِ پرٕنۍ، 100 رکعت نماز چھِ پرٕنۍ، اور اٹھو، دَپان کیٛاہ چھُ کرُن علی؟ یا شانن پٮ۪ٹھ چھُ مدیٖنہٕ کٮ۪ن مکہ کٮ۪ن غریٖبن ہُنٛد کیٛاہ اناج تہٕ کیٛاہ سارُن۔ یہِ کُس چھُ سارناوان؟ اتھ چھِ پٔتۍ کِنۍ اکھ حکوٗمت، سۄ کمِچ حکوٗمت چھِ؟ روحٕچ حکوٗمت۔ شہید مرزا متعلی صٲبٕنۍ کِتاب آزادی معنوی۔ اپارِ آسہِ ہوٚتٮ۪تھ میلان، ہوٚتٮ۪تھ حض، اپارِ ووٚنُم ہوٚتٮ۪تھ، یعنی ابوالفضل عباس، ادارے ابوالفضل عباس آسہِ۔ بہرحال اس طرف نہیں جاؤں گا۔ یہ جملہ شاہکار جملہ۔ اللہ اکبر، دیکھو یہ جملہ کتنا پیارا جملہ ہے، اور اس جملے کی ڈیپتھ کیا ہے۔ علی، ادب کیا ہے؟ ادب کس چیز کا نام ہے؟ امام زین العابدین کی یہ دعا، میری نہیں ہے یہ۔ یہ ہندوستان اور اس طرف کے کسی کوئی لفاظی نہیں ہے، امام زین العابدین کی دعا ہے۔ امام فرماوان، اللہ اکبر، درود و سلام حضرت زہرا سٕنٛدٮ۪ن شُرٮ۪ن، واللہ۔ فرمان امام زین العابدین، ادب دیکھو یہ جملہ کیا ہے۔ امام فرماوان، اللهم اجعل أهبهما هيبة السلطان الأسود وأبرهما بر الأم الرؤوف۔ معبودا، مےٚ بناو تیُتھ، یعنی برونٛٹھ کَنہِ یہِ مول تہٕ موج آسہِ ہا، یِہٕنٛز ہیبت گٔژھٕم تِژھ آسٕنۍ، یَتھ أسۍ وَنان، یِہُنٛد حیا گوٚژھُم تیُتھ آسُن، یِتھ کٔنۍ اِنسان سلطان الاسود، ظٲلِم بادشاہَس برونٛٹھ کَنہِ یِتھ کٔنۍ اِنسان تھاران چھُ آسان، زیٚوِ چھَس لُکنت آسان گژھان، بدنَس چھُس آسان شِورِنٛگ گژھان۔ معبودا، ییٚلہِ برونٛٹھ کَنہِ مول آسہِ، معبودا، ییٚلہِ برونٛٹھ کَنہِ موج آسہِ، معبودا، میون حال گوٚژھ یہِ آسُن، یِتھ کٔنۍ ظٲلِم بادشاہَس برونٛٹھ کَنہِ اِنسان لرزان چھُ آسان۔ اس کی زبان میں لکنت ہوتی ہے، زبان منٛز چھَس لکنت آسان، تھر تھر چھَس آسان۔ معبودا، جب میرے سامنے ماں ہو، معبودا، جب میرے سامنے باپ ہو، میری حالت یہ ہو۔ خدایس منگان، خدایا ادب، یُتھ ادب گوٚژھُم، بہٕ گوٚژھُس تِمن برونٛٹھ کنہِ کٲر ترٛکرٲیِتھ آسُن کینٛہہ۔ میری زبان میں لکنت ہو، میرے بدن میں رعشہ ہو۔ بالکل یِتھ کٔنۍ انسان ظٲلمس برونٛٹھ کنہِ چھُ آسان، انسان کٲر نمرٲیِتھ آسان، بات کرنے کی جرات نہیں کرتا ہے، سنبھل سنبھل کے بات کرتا ہے، احتیاط سان چھُ کتھ کران، خیال چھُ تھاوان، کانٛہہ کتھ گوٚژھ نہٕ تیُتھ نیرُن، کانٛہہ سینٹینس گوٚژھ نہٕ تیُتھ نیرُن، یہِ ظٲلِم، یہِ جٲبِر، کٲشِر ہٮ۪کن زیادٕ انڈرسٹینڈ کٔرِتھ، یہِ ظٲلِم تہٕ جٲبِر گوٚژھ نہٕ ناراض گژھُن کینٛہہ، یہِ گوٚژھ نہٕ مےٚ ٹارچر کرُن کینٛہہ۔ امام ونان، معبودا، جب بوڑھا باپ میرے سامنے ہو، معبودا، جب بوڑھی ماں میرے سامنے ہو، میری زبان میں لکنت ہو، معبودا، میں ان کے سامنے کیا لرز جاؤں، کانپ جاؤں، میون ادبُک حال گوٚژھ یہِ آسُن، یہِ ظٲلمن برونٛہہ کنہِ یِتھ کٔنۍ تھاران، تِتھے کٔنۍ گوٚژھ أمِس بٕڈٕ مٲلِس نِش تھارُن۔ ظٲلِم بادشاہس نِش کِتھ کٔنۍ چھِ تھاران، تِتھے کٔنۍ گوٚژھ أمِس ماجہِ نِش تھارُن۔ سراپا غلام سٕنٛدۍ پٲٹھۍ گژھِ أمِس مٲلِس تہٕ ماجہِ برونٛٹھ کنہِ کیٛاہ کھڑا۔ تۄہہِ چھو پاے گرن منٛز غلام کیٛاہ آسان؟ آلو دیُتُس، ننہٕ وورُے دوان، چھُنہ؟ غلامس تہِ آلو کران، سُہ کیٛاہ؟ سُہ دپان کیٛاہ؟ ننہٕ وورُے دوا۔ کٲم اَڑِ لَٹہِ چھِ ترٛاوان ننہٕ وورُے دوا۔ اور پتہٕ یُتھُے برونٛٹھ کنہِ آسان، کلہٕ نمرٲیِتھ کیٛاہ؟ مٲلکہٕ سٕنٛز کیٛاہ کتھ آسان؟ اللہ اکبر۔ امام ادب خدایس منٛگان۔ کٔمِس مُتعلق؟ مٲلِس تہٕ ماجہِ مُتعلق۔ ادب۔ سُہ ادب کیٛاہ؟ معبودا، یہِ چھُ ادبُک پیٖک، ادبُک ٹاپ۔ امام ونان، اللہم اجعلنی، تیُتھ بناوُم معبودا، اہابہما ہیبۃ السلطان العصوب۔ یِتھ کٔنۍ ظٲلِم بادشاہ سٕنٛز ہیبت چھِ آسان طٲری انسانس، تِتھے پٲٹھۍ گوٚژھ مٲلِس ماجہِ ہُنٛد ہیبت طٲری آسُن۔ وابرہما بر الام الرؤوف۔ معبودا، یِتھ کٔنۍ مہربان موج چھِ کیٛاہ نیکی کران، کمن ہٕنٛز؟ پننٮ۪ن بچن ہٕنٛز۔ معبودا، مہربان ماجہِ ہٕنٛدِ انداز دِم والدینن ہٕنٛز سۭتۍ تِہنٛز خدمت کرنُک توفیق۔ مہربان ماجن ہٕنٛز۔ مہربان موج کیٛاہ چھِ آسان؟ مہربان ماجہِ چھِ بچس کھیاوناونس منٛز آرام یِوان، چاہے پتہٕ کھیتن یا، ایسا ہی ہے نا؟ مہربان موج کیٛاہ آسان؟ تٔمِس کتھ منٛز خوشی آسان؟ بچہ جا رہا ہے، بچہ کھیل رہا ہے۔ یُتھُے سۄ موج، چٲنۍ میٲنۍ موج اتھس منٛز آسہِ آسان کیٛاہ لول مت لاے کران، زن آسان سۄ کایناتٕچ ساروی کھۄتہٕ امیر اڈانی سٕنٛز فیلنگ کیٛاہ رۄپیہِ وٕچھِتھ، سۄ فیلنگ یۄس ماجہِ چھِ آسان أمِس بچس کیٛاہ للناوان، للناوان۔ دُنیہٕچ امیر تریٖن فیلنگ آسان تٔمِس ماجہِ۔ بر الام الرؤوف۔ تھکاوٹ نہ محسوٗسٕے کران سۄ موج ییٚلہِ بچس پالان۔ ہاں؟ تھکاوٹ چھِ محسوٗس کران؟ تھکاوٹ کِس چھِس کران؟ تھکاوٹ نہٕ محسوٗس کران، ناراضگی چھِ محسوٗس کران۔ مےٚ وَنان، معبوٗدا، مٲلِس ماجہِ ہٕنٛز نیکی کرنُک دِم توفیٖق، مگر کِتھ پٲٹھۍ؟ ایگزامپل کَمِچ؟ مہربان ماجہِ ہٕنٛدۍ پٲٹھۍ۔ میں ماں باپ کی خدمت کر کے تھکاوٹ محسوس نہ کروں، میں ماں باپ کی خدمت کرتے تھکاوٹ محسوس نہ کروں، بوریت محسوس نہ کروں، میں ماں باپ کو خدمت کرتے کرتے میری روح کو طراوت ہو جائے۔ دُنیہٕچہِ یِم تہِ بجہِ ہستی آسہٕ، ییٚمۍ چیٖزن ٲسۍ تِم واتنٲومٕتۍ کوٚت؟ کمالس۔ شہید مرتضیٰ مطہریَن چھِ طالب علمہِ ہٕنٛدِ زندگی منٛز 70 خط لیکھمٕتۍ مٲلِس تہٕ ماجہِ، مٲلِس 70 خط۔ تِمن قریبا اتفاق خطن منٛز چھُ شہید مرتضیٰ مطہری مٲلِس خطاب کران، روحی لک الفدا، بابا لوٚگ سا یا قربان۔ أسۍ دَپان ڈگرین پٮ۪ٹھ ڈگری، یا گریجویشن کرو، ماسٹرس تہِ کرٕ، شاید میری بگڑی بن جائے گی۔ نہیں، پڑھائی کے ساتھ ساتھ تھوڑا سا اس ماں باپ کا خیال رکھو، تمہاری بگڑی بن جائے گی۔ آیت اللہ مصباح یزدی سُنٛد ناو آسِوٕ نہٕ بوٗزمُت کِہیٖنۍ۔ شہید قاسم سلیمانی سٕنٛدِ برسی پٮ۪ٹھ گوٚو اکھ ٹیٖم تٔمِس مُلاقاتس۔ پتہٕ ؤنۍ تٔمۍ، آغاے شیرازی چھُ تٔمِس ناو، علی شیرازی۔ تٔمۍ چھِ کِتاب اکھ لیٖچھمٕژ، سلیمانی کہ من می‌شناختم، سلیمانی یُس زن بہٕ زانان اوسُم۔ 30 ؤرین اوس سُہ تٔمِس دوس، اکھ عالمِ دیٖن۔ جوٲنی پٮ۪ٹھ اوس تٔمِس سۭتۍ دوس۔ دوٚپُن، بہٕ ہسا گوس آیت اللہ مصباح یزدیَس نِش۔ تہٕ پتہٕ سا ؤنۍ مےٚ تٔمِس شہید قاسم سلیمانی سٕنٛدۍ کینٛہہ واقعات۔ کتنا ٹایم ہوا ہمیں؟ کوٗتاہ ٹایم گوٚو اَسہِ؟ نہ، نہ، توتہِ۔ نہ، نہ، مےٚ چھِنہ بیٛاکھ کٲم تہِ۔ کوٗتاہ گوٚو؟ نہ، مےٚ ووٚن 45 مِنٹ۔ کوٗتاہ حظ اوس اَسہِ؟ 40؟ ژےٚ ووٚنُتھ بیٚیہِ 5 مِنٹ۔ کٔژ بجے، کٔژ؟ نہ، بجے کٔژ؟ 8:35۔ چلو، وۄنۍ چھِ 15 مِنٹ اَسہِ۔ بُلند آوازِ منٛز اکھ صلوات۔ اللهم صل على محمد۔ یہِ گوٚو آیت اللہ مصباح یزدیَس نِش۔ آیے علی شیرازی وَنان، مےٚ ہسا ؤنۍ أمِس کینٛہہ شہید سلیمانی سٕنٛدِ زندگی ہٕنٛدۍ کینٛہہ واقعات، تہٕ آیت اللہ مصباح یزدی ووٚتھ مےٚ، ووٚنُس، علی شیرازی، جناب شیرازی صٲب، یِم چیٖز بوٗزِتھ چھُ باسان سلیمانی سٕنٛدِ زندگی منٛز گژھِ کانٛہہ راز آسُن کہِ اِنسان واتہِ اَتھ مقامس۔ کوئی کیا ہونا چاہیے؟ کیا ہونا چاہیے؟ راز۔ کہِ اِنسان واتہِ اَتھ مقامس، اکھ گامُک اِنسان، ییٚمۍ نہٕ یونیورسٹی ہٕنٛدۍ دروازٕ تہِ وٕچھمٕتۍ کِہیٖنۍ، کالجن ہٕنٛدۍ دروازٕ تہِ وٕچھمٕتۍ کِہیٖنۍ، تیوٗتاہ خۄدا صٲبن خدمتٕکۍ توفیٖق دِتمٕتۍ۔ اللہ اکبر۔ رشک کران بٔڑۍ بٔڑۍ علماء، بٔڑۍ بٔڑۍ ہستی۔ آیہِ جوادِ حملی ناو ہٮ۪تھ تٔمۍ سُنٛد روزان چشمن کیٛاہ دارِ دارِ اوٚش وسان۔ والی شیرازی ونان، بہٕ ہسا ووٚتھ تہٕ دوٚپنس، آغا، مےٚ ہسا کریو یِہوٚے سوال اکہِ دۄہ قاسم سلیمانیس۔ اے سردار، چانہِ زندگی منٛز یہِ توفیٖق، یہِ ٹیلنٹ چون لوٚگ اہلِ بیتن بکار، یہِ ٹیلنٹ چون لوٚگ مظلوٗمن بکار، یہِ ٹیلنٹ چون لوٚگ ستم دیٖدن بکار، یہِ ٹیلنٹ چون لوٚگ خامنہ یس بکار، یہِ ٹیلنٹ چون لوٚگ خمینیس بکار، یہِ ٹیلنٹ چون لوٚگ ننہٕ والٮ۪ن بکار، یہِ ٹیلنٹ چون لوٚگ فلسطیٖن کٮ۪ن بکار، یہِ ٹیلنٹ چون لوٚگ کیٛاہ؟ یُس زن یتھ پٮ۪ٹھ رشک چھِ کران لوٗکھ۔ سردار، امیُک ریزن کیٛاہ؟ ژےٚ کیٛاہ باسان؟ سُہ ووٚتھ تورٕ، علی، اَتھ چھِ سٲلِم اَکہِ چیٖزُک وجہ، سُہ گوٚو مٲلِس ماجہِ ہٕنٛز خدمت۔ سُہ گوٚو علی، یہ سب ایک چیز کی وجہ سے ہے۔ کس کی وجہ سے ہے؟ ماں باپ کی خدمت کی وجہ سے۔ علی شیرازی ونان، میری آنکھوں نے دیکھا شہید سلیمانی کتنا ماں باپ کے سامنے کیا ادب کا پیکر ہوتا تھا۔ علی شیرازی ونان، ییٚلہِ شام 20 20، 30 30 دۄہن ہُنٛد آپریشن ختم کٔرِتھ تہران ٲسۍ یِوان، سُہ اوس نہٕ تہران پننٮ۪ن پیرن، پننٮ۪ن بچن سمکھنی گژھان، سیوٚدُے اوس واتان کوٚت؟ گام کرمان۔ اَتہِ ہسا وٲتۍ أسۍ تور کرمان اور پتہٕ ہسا کٔرٕن کٲم، گۄڈٕ کٔرٕن کٲم، گرٕ ہسا وٲتۍ، مٲلِس ہسا سمکھیو، سُہ مول ہسا تورُن باتھ روٗمس منٛز، سرٛان ہسا کوٚرنس، پلو ہسا کٔرنس چینج، بہارُک موسم اوس، مارٕچ اپریل ہیوٗ، چٹٲے ہسا ترٲوٕن آنگنس منٛز، پتہٕ ہسا تُلُن کنگو اور لوگُن مٲلِس کیٛاہ کتھ کرُن، کیٛاہ مسس کنگو کرُن۔ تہٕ پتہٕ وٕچھُن مٲلِس، وٕچھُن کیٛاہ چھِ اتھ ونان کٲم، یِمن وُٹھن پٮ۪ٹھ مسکراہٹ۔ پتہٕ چھُ ونان سلیمانی، بابا، شامس منٛز گولن، بارودن، ٹینکن، راتس ہُشار روٗزِتھ روٗزِتھ یۄس مےٚ تھکاوٹ ٲس یِمن 30 دۄہن ہٕنٛز، بابا، چانہِ یِمن لبن پٮ۪ٹھ تہٕ وُٹھن پٮ۪ٹھ یہِ مسکراہٹ وٕچھِتھ گٔیم تمام تھکاوٹ دوٗر۔ اللهم صل على محمد۔ شہید سلیمانیس اوس 30 ؤرین اکھ دوست بیاکھ سۭتۍ پوٗر جعفری، سُہ گوٚو بغداد ایئرپورٹس یِمنٕے سۭتۍ شہید۔ اگر ہم اپنے ٹیلنٹ کو کیا بابرکت بنانا چاہتے ہیں، چھُنا؟ کُنہِ ساتہٕ چھُ ٹیلنٹ آسان، برکت چھَس نہٕ آسان تَتھ کِہیٖنۍ۔ مگر کُنہِ ساتہٕ چھُ ٹیلنٹ آسان، تَتھ چھِ آسان سٮ۪ٹھاہ برکت۔ بابرکت ٹیلنٹ، بابرکت صلاحیت، بابرکت مال، بابرکت گرٕ، بابرکت صلاحیت، بابرکت۔ اڑٮ۪ن چھُ آسان رۄپین کیٛاہ ؤتھمٕتۍ، کیٚمۍ ؤتھمٕتۍ۔ گامہٕ کِس أکِس بٮ۪مارس تہِ نہٕ بکار یِوان، أکِس درسگاہس نہٕ اکھ سیٖر تہِ تَمہِ سۭتۍ کھسان، أکِس مسجد نہٕ اکھ سیٖر تہِ تَمہِ سۭتۍ کھسان، أکِس طالبہِ علمس نہٕ اَکہِ رٮ۪تُک فیٖس تہِ تَمہِ سۭتۍ میلان۔ سُہ کتھ لگان چھپہِ؟ سُہ لگان پُلٹِکل لیڈرن وازوَن کھیاوناونس منٛز کیٛاہ چھپہِ؟ بڑٮ۪ن بڑٮ۪ن عہدٕ دارن رُشوت دِنس منٛز خرٕچ کِہیٖنۍ۔ بابرکت ٹیلنٹ، یہِ چھُ اکھ ٹاپک۔ ٹیلنٹ تہٕ صلاحیت بابرکت بنُن۔ بابرکت جوٲنی۔ اَڑٮ۪ن ہٕنٛز زندگی چھِ چھپہِ لگان کتھ؟ 2-2 بجن رٲژن تام فیس بُکس تہٕ ٹویٹرس تہٕ انسٹاگرامس۔ اور أڑۍ چھِ چھپہِ لگان 2-2 بجن تام آسان پران۔ أڑۍ چھِ کِتابن قۄربان گژھان، أڑۍ چھِ کِتابن قۄربان کران۔ اڑٮ۪ن دِنۍ یِم درو دیوار گوٲہی، خۄدا صٲبا، یہِ چون بندٕ 2-2 بجن تام آسان پران، بیٚیہِ چھَنہٕ آسان نیت کٔرمٕژ، آ، مےٚ چھُ امام زمانس یُن، بہٕ گژھٕ تٔمۍ سٕنٛدِ ظہوٗر خٲطرٕ پانس اندر کانٛہہ نتہٕ کانٛہہ ٹیلنٹ تہٕ پانس اندر کانٛہہ نتہٕ کانٛہہ قٲبلیت ایجاد کیٛاہ کرُن۔ خۄدایا، محروٗم کمیونٹی سۭتۍ چھِ أسۍ، بہٕ چھُس یژھان یتھ سٲرسٕے کمیونٹی آیڈیل کمیونٹی بناوُن۔ خۄدایا، یِم درو دیوار دِن گواہ، أڑۍ درو دیوار دِن گواہ، خۄدا صٲبا، یہِ چون یہِ بندٕ۔ اتھ گامس منٛز اوس گاو بہتر آسان أمۍ سٕنٛدِ کھۄتہٕ۔ یہِ اوس یہِ آسان نِندرٕ کران، یہِ اوس آسان کیٛاہ فیس بُکس آسان چھپہِ لوٚگمُت، بۄن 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 والان، أمِس ٲس باسان بٔنۍ نتہٕ گژھِ کانٛہہ نتہٕ کانٛہہ کرتب تہٕ کانٛہہ نتہٕ کانٛہہ معجزٕ۔ خدایا، اڑٮ۪ن ہٕنٛدٮ۪ن دروازن پٮ۪ٹھ چانٮ۪ن صبحس شامس یِوان کانٛہہ بندٕ، حاجت مند یِوان، قرض یِوان، مسافر یِوان، مکتب یِوان، مسجد یِوان، سکوٗل یِوان، تِمن أہنٛدِ گرِ کیٛاہ حاجت نیران؟ خدایا، اڑٮ۪ن دروازس پٮ۪ٹھ وٲتِتھ تہِ تِمن نہٕ توفیق میلان، رۄپیہِ کرن، رۄپیہِ 10 کرن أمِس کیٛاہ پیش۔ ٹیلنٹ بابرکت۔ علماء ونان، تِم چیٖز ییٚمہِ سۭتۍ انسان سٕنٛز صلاحیت تہٕ ٹیلنٹ تہٕ جوٲنی زندگی ہٕنٛدۍ اکھ اکھ شاہ بابرکت چھُ بنان، تِمو چیٖزو منٛز یِم انسان سٕنٛدِ زندگی تہٕ انسان سٕنٛدِ زندگی سۭتۍ رِلیٹڈ چیٖز چھِ آسان، یِم تتھ بابرکت چھِ بناوان، سُہ گوٚو مٲلِس ماجہِ ہٕنٛز خدمت۔ مٲلِس ماجہِ ہٕنٛز۔ رہبرس مُتعلق یِہوٚے آیت اللہ مصباح ایزدی ونان، أمِس سیدس یُتھُے بہٕ زندگی چھُس وٕچھان، بہٕ چھُس تعجب کران، خبر أمِس کٔمۍ بنٲو یہِ زندگی ییٖژاہ بابرکت۔ آیت اللہ مصباح ایزدی ونان، أکۍ چیٖزن بنٲو أمِس سید خامنہ ای سٕنٛز زندگی بابرکت، سُہ گوٚو مٲلِس ماجہِ ہٕنٛز کیٛاہ خدمت۔ واقعہ آسِوٕ تۄہہِ پَے، نجفس منٛز یُتھُے گٔے، نجفس منٛز پتہٕ یُتھُے واپس کوٚرُس مٲلۍ کال، واپس ہسا مےٚ ہسا چھُ چشمن کیٛاہ گاش کم گوٚمُت۔ تہٕ پتہٕ چھُ خامنہ ای صٲب تہِ اتہِ نجفس منٛز أکِس عالمِ دیٖنس نِش گژھان، عارفس نِش گژھان، ہے، یپٲرۍ چھِ میانہِ زندگی ہُنٛد ٹرننگ پوینٹ، مجتہد چھُ، اجتہاد چھُ، ہُپٲرۍ چھُ مٲلۍ لیوٗکھمُت خط، ژٕ یہِ سا واپس۔ سُہ عارف چھُ مےٚ ونان، سید علی، ییٚمِس خۄدایس ژےٚ کینٛہہ دیُن چھُ، ییٚمِس خۄدایس نجفس منٛز کینٛہہ دیُن اوسُے ژےٚ، تٔمِس خۄدایس چھُ طاقت، سُہ ہیٚکی ژےٚ مشہدس منٛز تہِ سُہ ژےٚ عطا۔ جس خدا کو آپ کو کیا کہاں نجف میں کچھ دینا تھا، وہ خدا کہاں مشہد میں بھی وہ دے سکتا۔ خامنہ ای صٲب ونان، میں نے بوریا بسترا باندھا اور کہاں چلا گیا؟ مثلاً کٲنٛسہِ آسہِ نیٖٹ دیُن، پگاہ آسٮ۪س ایگزام، کٔشیٖرِ پٮ۪ٹھ یی فون، گوٚبرا سرینگرٕ پٮ۪ٹھ سا واپس۔ دَپہِ، خۄدایا، مےٚ چھُ 2 ؤرین کیٛاہ پریپریشن کٔرمٕژ۔ مےٚ چھُ 2 ؤرین کیٛاہ کٔرمٕژ؟ پریپریشن کٔرمٕژ۔ أسۍ یِم مٲدی تہٕ مٹیٖریل نگاہ وَنو بچس، وَنو، ہے، روز سا، ژٕ وۄنۍ چھےٚ ژےٚ محنت کٔرمٕژ۔ مگر یِم دُنیاہس منٛز کیٛاہ معنوی سورسن پٮ۪ٹھ چھِنا نگاہ تھاوان تہٕ اعتقاد تھاوان، تِم دَپنس، بیٹا، آ جاؤ۔ وہاں جو 2 مہینے کی محنت ہے، پتہ نہیں وہ کہیں آپ کو پہنچائے گی نہیں، گھر آ جاؤ۔ شاید ماں باپ کی ایک دعا، سر پر ہاتھ رکھنے سے تیری زندگی کی بگڑی کیا؟ پوٗر جعفری ونان، بہٕ ہسا گوس شہید سلیمانی سۭتۍ، یہِ ہسا اتہِ 30 ؤرین چھُ شہید سلیمان سُنٛد۔ بہٕ ہسا آس واپس أمِس سۭتۍ، أمِس ہسا ٲس موج ہاسپٹلس منٛز۔ یُتھُے ہسا أسۍ ہاسپٹلس منٛز ژاس، مےٚ ہسا وُچھ شہید سلیمانیس گوٚو رنگ چینج۔ مےٚ دوٚپُس، ہے سردار، آخری میری بات اور اب اسی کے ساتھ آپ کی زحمت تمام۔ تَمہِ پتہٕ چھِ تِم مُلٕلہِ کتھٕ چھِ امام زین العابدین سٕنٛز۔ تِم مُلٕلہِ کتھٕ چھِ یتھ کتابہِ منٛز صحیفہ وکان من دعائہ لابویہ۔ پوٗر جعفری ونان، مےٚ دوٚپ، سردار خٲرٕے چھا؟ تۄہہِ کیٛازِ رنگ چینج؟ تُہۍ کیٛازِ پریشان؟ سُہ ووت مےٚ پوٗر جعفری، تھا ژٕ نیر وارڈ منٛز نٮ۪بر۔ دَپان، بہٕ ہسا درٛاس وارڈ منٛز نٮ۪بر، مگر چوٗنٛکہِ أمۍ سٕنٛدِ سیکورٹی تہٕ أہٕنٛدِ حفاظتُک اوسُم خیال، مےٚ ہسا تُل شیٖشہٕ کِنۍ نظر۔ أمۍ ہسا کٔر کٲم، ماجہِ ہٕنٛدِ کھۄرو پٮ۪ٹھ تُلٕنۍ لیف تھوٚد۔ ماجہِ ہٕنٛدیو کھۄرو منٛز کوٚڑُن موزٕ نٮ۪بر۔ اور مےٚ ہسا وُچھ یہِ، ییٚمِس ساسہٕ بٔدۍ جوان پروانن ہٕنٛدۍ پٲٹھۍ گتھ چھِ آسان کران، أمۍ ہسا تُل موزٕ، کوٚڑُن ماجہِ پایو منٛز نٮ۪بر اور لوگُن یِمن ماجہِ ہٕنٛدٮ۪ن کھۄرن میٖٹھ دِنہِ۔ کیٛاہ دِنۍ؟ اور تَمہِ پتہٕ ہسا تُلِن یِم کھۄر اور پننٮ۪ن چشمن سۭتۍ اوس قاسم سلیمانی، شیڈو کمانڈر، دلوں کا سردار، سُہ ہسا اوس یِم پایہِ ماجہِ ہٕنٛدۍ یِم کھۄر کمن سۭتۍ مس کران؟ چشمن سۭتۍ مس کران۔ زار زار اوس ودان، پتہٕ اوس ونان ماجہِ، ماں، سلیمانیس دیٖزِ معٲفی، چانہِ خدمتُک ہیوٚکُم نہٕ حق ادا کٔرِتھ۔ ادب۔ ادب۔ اللهم اجعلني أهابهما هيبة السلطان الأسور۔ ادب گوٚژھ یہِ آسُن۔ بہٕ گوٚژھُس یِمن برونٛٹھ کنہِ یہِ نہٕ کہِ پھٹ پھٹ، ہاں کیا ماں، کیا کرنا ہے، کیا نہیں۔ أتھۍ دعاہس منٛز امام زین العابدین برونٛٹھ کُن ونان، اللهم خفض لهما صوتي۔ معبودا، ییٚلہِ یِمن سۭتۍ کتھ کرٕ، میٲنۍ آواز گژھِ سٮ۪ٹھاہ دھیٖمی تہٕ واریاہ لوٚت آسٕنۍ۔ سۄ جاے ییٚتٮ۪تھ اِنسانس لَتہِ کتھ کرُن بُلندی چھِ عطا کران، سۄ جاے گٔے کیٛاہ؟ مول تہٕ وَأَطِّبْ لَهُمَا كَلَامِي۔ اللہ اکبر۔ خدایا، ییٚلہِ بہٕ مٲلِس سۭتۍ تہٕ ماجہِ سۭتۍ کتھ آسہٕ کران، میون کلام بناو میوٗٹھ۔ یِتھ کٔنۍ آز سوشل میڈیاہٕچ گرفتار نسل چھےٚ نا کران کمن سۭتۍ؟ نامحرم زنٮ۪ن سۭتۍ میچھِ کتھ کران، اور وہ میٹھی باتیں کرنے سے انسان کی زندگی میں کھٹاس آتی ہے، زندگی تباہ ہو جاتی ہے۔ یہِ میچھِ کتھ کرٕنۍ چھِ حق کٔمۍ سُنٛد؟ کٔمِس سۭتۍ؟ مٲلِس تہٕ گرٕ واتہِ انسان پٮ۪ٹھ، "السلام علیکم موج"، بہٕ کوٗتاہ خۄش قسمت، بیٚیہِ گوٚو ماجہِ ہُنٛد مُلاقات۔ بتہٕ میوٚنٛڈ کھیوٚو، شُکریہ کرا، میں کتنا خوشمت ہوں، میں ماں کے ہاتھوں کا تیار کیا ہوا کھانا کھا رہا ہوں۔ ہے موجے، بہٕ کوٗتاہ خۄش قسمت، ژےٚ ہی موج چھِ مےٚ آمٕژ نصیٖبس۔ موج آز دِ ژٕ روزنہٕ، آز چھُ سنڈے، آز گٔے گرچہِ سارے کامہِ مےٚ کرٕنۍ۔ موجے آز دِ ژٕ یہِ بوٗٹ یوٗر، یِم اتھ تہِ کرٕ بہٕ پٲلِش۔ موجے آز دِ یِم پلو یوٗر، یِم تہِ چھلکھ بہٕ۔ ییٚمہِ ساتہٕ بہٕ کتھ آسہٕ کران، خدایا میٲنِس کلامس منٛز کر مِٹھاس، میون کلام بوٗزتھٕے گژھِ میٲنِس مالِس ماجہِ ہٕنٛز زندگی ہٕنٛز تمام سختی دوٗر، کہ جھونپڑی منٛز روٗزِتھ تہِ گژھِ موج یہِ احساس کرٕنۍ، خدا میں کتنی امیر ماں ہوں، خدا میں کتنا امیر باپ ہوں، کتنا با ادب بیٹا اس جھونپڑی اور اس چھوٹے سے گھر میں ہے۔ وَأَطِبْ لَهُمَا كَلَامِي، خدایا، خدایا، ییٚلہِ بہٕ کتھ آسان کران مٲلِس سۭتۍ تہٕ ماجہِ سۭتۍ، خدایا، میون کلام گوٚژھ میوٗٹھ آسُن۔ آپ کو پتہ ہے، یُس یتھ مٹیریلزم دُنیاہس منٛز مِٹھاس زندگی ہٕنٛز کمہِ سۭتۍ چھِ؟ مِٹھاس چھُنہٕ زندگی ہٕنٛز فیسلٹیو سۭتۍ کینٛہہ، یہِ چھُ یہِ بھوٗل اکھ۔ زندگی ہٕنٛز مِٹھاس چھِ رِلیشنو سۭتۍ۔ زندگی ہٕنٛز مثال چھِ رِشتن سۭتۍ۔ رِشتن منٛز ییٚلہِ مِٹھاس آسہِ، اور خاص کر ییٚلہِ مٲلِس تہٕ ماجہِ درمیان یُس اَسہِ اولادس رِلیشن چھُنہٕ آسان، ییٚلہِ تتھ منٛز مِٹھاس آسہِ، اللہ زندگی کا کیا کہے، وہ زندگی کا کیا۔ اگر امیُک عملی نموٗنہٕ وٕچھو نا، ییٚمہِ دُعاہُک عملی نموٗنہٕ، امام زین العابدین یِم دُعا چھِنہ وٕچھمٕتۍ، سٲری اہلِ بیت ٲسۍ یِتھی۔ مگر اگر امیُک دُعاہُک نموٗنہٕ وٕچھو نا، امہِ ادبُک پیکر کُس اوس؟ امہِ ادبُک پیکر چھا کائناتن وٕچھمُت، آسمانن پانس تل وٕچھمُت؟ سُہ ادبُک پیکر اوس حضرت فاطمۃ الزہرا سلام اللہ۔ اللهم صل على محمد۔ کیازِ؟ امامن کیٛاہ کوٚر دُعا؟ خدایا مہربان ماجہِ ہٕنٛدۍ پٲٹھۍ دِ مٲلِس ماجہِ ہٕنٛز کیٛاہ؟ خدمت کرنُک۔ حضرت زہرا ٲس سُہ ادبُک پیکر، تیٖژاہ ٲسٕن نبی پاکس خدمت کٔرمٕژ۔ نبی پاک اوس ونان، فاطمۃ ام ابیہا، خدایا، لُکو، یہِ زہرا چھِ ببس، ببس چھِ موج، ٲس ہسا کوٗر، مگر تٔمِس کورِ ہُنٛد خدمت کرنُک انداز اوس کیٛاہ؟ سُہ نبی صلی اللہ علیہ، یِتھ کٔنۍ موج چھےٚ نا لول بران، فاطمہ ٲس تمی انداز نبی پاکس پننِس ببس لول بران۔ یِتھ کٔنۍ موج چھےٚ نا لول بران پننِس اولادس، یِتھ کٔنۍ لول بران، تمی انداز ٲس فاطمۃ الزہرا پننِس ببس نبی رحمت حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم۔ تیوٗتاہ ٲس پننِس ببس محبت کران، تیوٗتاہ ٲس پننِس ببس خدمت کران۔ نبی اوس پانان، خدایا، یہِ چھا کوٗر کِنہٕ یہِ چھِ موج؟ چھےٚ یہِ کوٗر، مگر أمِس کورِ ہُنٛد خدمت کرنُک انداز چھُ ماجہِ ہُنٛد۔ خدایا، یہِ چھا کوٗر کِنہٕ یہِ چھِ موج؟ ٲس سا کوٗر، مگر پننِس بب سُنٛد خیال تھاونُک انداز اوس ماجہِ ہُنٛد۔ خدایا، یہِ چھا کوٗر کِنہٕ یہِ چھِ موج؟ ٲس سا کوٗر، مگر پننِس ببس خٲطرٕ بے قرار آسنُک انداز اوس ماجہِ ہُنٛد۔ خدایا، یہِ چھا کوٗر کِنہٕ یہِ چھِ موج؟ ٲس سا کوٗر، مگر پننِس ببس پیار دِنُک انداز اوس ماجہِ ہُنٛد۔ نبی اوس ونان، یِتھ کٔنۍ لُکن ماجہِ چھِ پیار دِوان، تمی انداز چھِ مےٚ پنٕنۍ کوٗر فاطمۃ الزہرا لول بران۔ اللہ اکبر۔ فاطمۃ ام ابیہا، یہِ فاطمہ چھِ پننِس ببس موج۔ تٔمۍ سٕنٛز خدمت وٕچھِتھ اوس نبی پاک حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلمس ماجہِ ہٕنٛز ممتا یاد پٮ۪وان، ماجہِ ہُنٛد محبت محبت یاد پٮ۪وان، ماجہِ ہُنٛد پیار یاد پٮ۪وان، ماجہِ ہٕنٛز بے قرٲری یاد پٮ۪وان، ماجہِ ہٕنٛز بے چینی یاد پٮ۪وان۔ اللہ اکبر۔ نبی پاک تہِ اوس فاطمۃ الزہرا سلام اللہ علیہا۔ یہِ اوس کورِ ہُنٛد لول، یُس پننِس ببس سۭتۍ اوس کران، یہِ اوس کورِ ہُنٛد ادب۔ نبی پاک تہِ کوٗتاہ اوس لول بران أمِس با ادب کورِ۔ ابن عباس ونان، مسلمانو، بہٕ ونو تۄہہِ فاطمۃ الزہراہس کوٗتاہ لول اوس بران۔ نبی پاک اوس سفرس گژھان، فاطمۃ الزہرا سلام اللہ علیہاہس اوس کیٛاہ اجازت نیران۔ نبی پاک اوس سفرٕ یِوان، گۄڈٕ اوس فاطمۃ الزہرا ژھانڈان۔ فاطمۃ الزہرا ٲس نبی پاک صلی اللہ علیہ وآلہ وسلم سٕنٛدِس خدمتس منٛز حٲضِر گژھان۔ نبی پاک ٲسۍ کھڑا گژھان۔ اللہ اکبر۔ ابن عباس ونان، یُتُے یوت نہ کینٛہہ، یُتھُے نبی پاک فاطمۃ الزہرا سٕنٛدِ گرِ کِنۍ نیران اوس، ابن عباس ونان، لُکو، مےٚ چھُ وُچھمُت 7 رٮ۪تن، أڑۍ ونان 9 رٮ۪تن، یُتھُے نبی فاطمۃ الزہرا سٕنٛدِ گرِ صُبحٲے اوس نیران، اَتی اوس اَتٮ۪تھ رُکان، پتہٕ اوس فاطمۃ الزہرا سلام اللہ علیہا سٕنٛدِس خانس سلام کران۔ ابن عباس کٔژِ لٹہِ وُچھتن؟ ابن عباس ونان، اکہِ کلمہ گو مسلمانو، مےٚ وُچھ 6 رٮ۪تن صُبحٕچ نماز پٔرِتھ یُتھُے نبی نیران اوس، مسجد یُتھُے نیران اوس، اَتہِ اوس فاطمۃ الزہرا سلام اللہ علیہا سٕنٛدِس گرس سلام کران، اجرکم علی اللہ۔ یُتھُے یہِ کائناتٕچ موج، یُتھُے یہِ شرافتٕچ موج، یُتھُے یہِ ادبٕچ موج، یُتھُے یہِ فضیلتن ہٕنٛز موج تہِ ییٚمہِ دُنیا درٛایہِ، یُتھُے فضیلتن ہٕنٛز موج ییٚمہِ دُنیا درٛایہِ، اجرکم علی اللہ، اجرکم علی اللہ۔ دپان یُتھُے حسنینن وننہٕ آو مادر گرامی چھِ ییٚمہِ دُنیا درٛامٕژ، دپان حسنین تہِ پیٚو پننہِ مادر گرامی پاین پٮ۪ٹھ۔ امام حسن مجتبیٰ چھِ برونٛٹھ کُن گژھان، یا اماہ کلمینی، دٮ۪دِ مےٚ سۭتۍ کر تہٕ کلام، دٮ۪دِ مےٚ سۭتۍ کر تہٕ کلام۔ حسین علیہ السلام چھُ برونٛٹھ کُن گژھان، ماجہِ ہٕنٛدٮ۪ن پاین پٮ۪ٹھ چھُ پٮ۪وان، ماجہِ ہٕنٛدٮ۪ن دٮ۪دِ ہٕنٛدٮ۪ن قدمن چھُ بوسہٕ ہٮ۪وان، یا اماہ کلمینی، ہے دٮ۪دِ پننِس حسینس سۭتۍ کر تہٕ کلام، اجرکم علی اللہ، اجرکم علی اللہ۔ فقط اوس نہٕ حسن تہٕ حسینٕے یوت بے قرار کینٛہہ، یُتھُے فاطمۃ الزہرا سلام اللہ علیہا ییٚمہِ دُنیا آیہِ، کائناتُک امام، کائناتُک امام علی مرتضیٰ تہِ یُتھُے فاطمۃ الزہرا سلام اللہ علیہس غسل اوس دِوان، فضہ ونان، مےٚ ہسا وٕچھ اَکہِ لٹہِ ژَجہِ باکہٕ علی مرتضیٰ ہن دیوارس سۭتۍ دیُتُن سہارٕ۔ مےٚ دوٚپُس، یا علی، کیٛاہ فاطمۃ الزہرا سۭتۍ چھُو پھیران، اَوے چھِو یِمن باکہٕ ژَٹان؟ دوٚپنم، نا فضہ، یا فاطمۃ الزہرا سٕنٛدِس پہلوس وٕچھِم تِم زخم، یِم فاطمن وٕنیُک تام مےٚ چھُپٲومٕتۍ ٲسۍ۔ تَمہِ پتہٕ علی مرتضیٰ، کائناتُک امام، یُتھُے شرافت چھِ ماجہِ، فضیلت چھِ ماجہِ، فاطمۃ الزہرا سلام اللہ علیہس دفن چھِ کران۔ کوٗتاہ کرٛوٗٹھ اوس علی مرتضیٰ نبی پاک صلی اللہ علیہ وآلہ وسلمس خطاب کران، کلا یا رسول اللہ عن صفیتک صبری، اے میانہِ نبی، اے میانہِ حبیب، فاطمۃ الزہرا سٕنٛز جُدٲیی کوٗتاہ گوٚو میانہِ خٲطرٕ کرٛوٗٹھ۔ بہٕ صبرٕ بہٕ علی تہِ گوس بے صبر یا رسول اللہ، بہٕ علی تہِ گوس بے تاب یا رسول اللہ، بہٕ تہِ گوس بے سہارا یا رسول اللہ۔ یا رسول اللہ، اُمتن کُس حال بنو فاطمس؟ بہٕ ہٮ۪کے نہٕ ؤنِتھ۔ فافیہ سوال، فاطمس کٔرزِ سوال۔ یا نبی، مےٚ چھِ پَے، یہِ ہیٚکی نہٕ ؤنِتھ مےٚ کیٛاہ آو وننہٕ، مگر تُہۍ حض کٔرزیو اَسہِ اصرار۔ شاید آسہِ تس ووٚنمُت، بابا، بابا، ژےٚ مردی آو میون میراث لوٗٹنہٕ۔ اے میانہِ بابا، ژےٚ مردی آو علی مرتضیٰ ریزبان کٔرِتھ گرِ کڑنہٕ۔ اے بابا، یتھ گرس تۄہہِ سلام ٲسِو یِوان، تتھ دروازس دِتُکھ نار۔ ألا لعنة الله على القوم الظالمين وسيعلم الذين ظلموا أي منقلب ينقلبون. إنا لله وإنا